بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ کلاس فورتھ پرائمریُک، subject EVS، topic tree, shrubs and herbs۔ پیارے بچو، آز پرو أسۍ ٹری کیٛاہ گوٚو، شربز کٕمن کُلٮ۪ن چھِ أسۍ ونان تہٕ ہربز کیٛاہ گٔے۔ یِہوٚے چھُ سون ٹاپک آز۔ پیارے بچو، اگر أسۍ پننِس أنٛدۍ پٔکِس منٛز نظر ترٛاوو، سٲنِس أنٛدۍ پٔکِس منٛز چھِ مُختٔلِف کُلۍ یِم اَسہِ نظرِ گژھان چھِ۔ أسۍ چھِ وٕچھان ٹری، ٹری گوٚو گوٚبرِو درخت، ٹری گوٚو درخت۔ A very big and tall plant is called tree. Tree ہسا چھِ أسۍ تٔتھۍ کُلِس وَنان یُس ہسا واریاہ بوٚڑ آسان چھُ یا تھوٚد آسان چھُ یا موٚٹ آسہِ۔ اَتھ کُلِس ہسا چھِ گوٚبرِو وَنان أسۍ، یہِ ہسا گوٚو ٹری، یہِ ہسا گوٚو ٹری۔ پننِس أنٛدۍ پٔکِس منٛز چھِ أسۍ وٕچھان والنٹ ٹری، اخروٹ کا درخت، پاپولر ٹری، سفید کا درخت، ایپل ٹری، سیب کا درخت، یا أسۍ چھِ وٕچھان والنٹ ٹری چھِ أسۍ تَتھ کُلِس وَنان یَتھ ہسا أسۍ ڈوٗنۍ کُل وَنان چھِ، یا پاپولر ٹری گوٚو گوٚبرِو سُہ کُل یَتھ أسۍ پھرٛس کُل وَنان چھِ۔ ایپل ٹری چھِ أسۍ تَتھ کُلِس وَنان یَتھ أسۍ اَمبٕر کُل وَنان چھِ، یَتھ اَمبٕرۍ نیران چھِ، تَتھ کُلِس چھِ أسۍ وَنان گوٚبرِو، یہِ ہسا گوٚو ایپل ٹری۔ اَمہِ بغٲر تہِ ہسا چھِ سٲنِس أنٛدۍ پٔکِس منٛز مُختٔلِف کُلۍ یِم اَسہِ نظرِ گژھان چھِ۔ تہٕ ٹری، یِمَن کُلٮ۪ن ہسا چھِ آسان اَمِکۍ یِم روٗٹٕس آسان چھِ گوٚبرِو، یِم روٗٹٕس چھِ أسۍ تَتھ وَنان کہِ یِم ہسا کُلیُک سُہ حِصہٕ یُس ہسا زٔمیٖنَس اَندَر آسان چھِ، تَتھ حِصَس چھِ أسۍ کُلِس وَنان، یِم ہسا گٔے اَمِکۍ روٗٹٕس۔ روٗٹٕس ہسا چھُ کُلیُک سُہ حِصہٕ یُس زٔمیٖنَس اَندَر آسان چھُ۔ زٔمیٖن نٮ۪بَر یُس حِصہٕ آسان چھُ، أسۍ چھِ وَنان یہِ ہسا گوٚو سٹٮ۪م، پَتہٕ ہسا چھِ اَتھ برانچٕس، پَتہٕ چھِ اَمہِ کُلِکۍ لیٖوٕز نیران، پَتہٕ چھِ فٕلاوٲرٕس، پَتہٕ چھِ اَتھ فرٛوٗٹٕس نیران۔ تِم حِصہٕ ہسا چھِ کُلِکۍ زٔمیٖن نٮ۪بَر آسان، یِم اَسہِ نظرِ گژھان چھِ۔ روٗٹٕس چھِ کُلِکۍ تِم حِصہٕ آسان یِم انڈر the ground آسان چھِ، انڈر the soil, زٔمیٖنَس اَندَر آسان چھِ، تَتھ چھِ أسۍ وَنان گوٚبرِو، یِم ہسا گٔے روٗٹٕس۔ گوٚو ٹری، یَتھ أسۍ درخت وَنان چھِ، اَمہِ کُلِکۍ روٗٹٕس یِم آسان چھِ، یِم چھِ واریاہ دٔرۍ آسان، یِم چھِ واریاہ سخت آسان، کہِ یِمَے روٗٹٕس ہسا چھِ کُلِس غذا دِوان تیار کٔرِتھ۔ گوٚو یَتھ پٮ۪ٹھ کُل کھڑا آسان چھُ۔ دوٚیِم چیٖز، اَمہِ کُلیُک یُس سٹٮ۪م آسان چھُ، تنا جس کو ہم کہتے ہیں، کہِ یہِ تہِ ہسا چھُ واریاہ دوٚر آسان، یہِ تہِ ہسا چھُ واریاہ دوٚر آسان، یَتھ أسۍ ٹرنک وَنان چھِ، یَتھ أسۍ ٹرنک وَنان چھِ، یہِ تہِ ہسا چھُ گوٚبرِو واریاہ دوٚر آسان۔ اَمہِ کُلِکۍ لیٖوٕز، اَمہِ کُلِکۍ برانچٕس، یِم ہسا چھِ واریاہ دٔرۍ آسان۔ گوٚو بیٚیہِ ہسا چھِ بٔڑ بار خٲصیت اکھ ییٚمہِ کُلِچ یہِ چیٖز آسان کہِ اَتھ کُلِس ہسا چھِ کم سے کم وٲنٛس 1200 ؤری آسان، 1000 ؤری آسان، 800 ؤری آسان، 600 ؤری آسان۔ گوٚو اَسہِ تھوٚو یِہوٚے چیٖز یاد کہِ ٹری ہسا چھِ أسۍ تٔتھۍ کُلِس وَنان، a very big and tall plant is called a tree. سُہ کُل یُس ہسا واریاہ تھوٚد آسہِ، موٚٹ آسہِ، زیوٗٹھ آسہِ، تہٕ بیٚیہِ ہسا چھِ اَمہِ کُلِکۍ روٗٹٕس یِم آسان چھِ، یِم ہسا چھِ یَتھ پٮ۪ٹھ کُل دٔرِتھ آسان چھِ، یِم ہسا چھِ واریاہ دٔرۍ آسان، واریاہ سخت آسان۔ اَمِکۍ برانچٕس، لنجہِ یِم آسان چھِ، یِم شاخیں جن کو ہم کہتے ہیں، اَمہِ کُلِکۍ، تِم تہِ ہسا چھِ واریاہ گوٚبرِو دٔرۍ آسان۔ بیٚیہِ ہسا چھِ اَتھ کُلِس آسان یہِ خٲصیت کہِ اَتھ ہسا چھِ ایج کم سے کم 1200 ؤری آسان۔ گوٚو اَتھ کُلِس ہسا چھِ أسۍ وَنان گوٚبرِو، یہِ ہسا گوٚو ٹری۔ یِم کُلۍ ہسا چھِ سٲنِس أنٛدۍ پٔکِس منٛز اَسہِ نظرِ گژھان، یِم أسۍ اَکہِ پھِرِ لاگان چھِ، بار بار چھِنہٕ یِم پٮ۪وان لاگٕنۍ اَسہِ کینٛہہ۔ دوٚیِم چیٖز گٔے گوٚبرِو، یِمَن أسۍ وَنان چھِ shrubs. Small plants are called shrubs. یِم کُلۍ تہِ ہسا چھِ اَسہِ پنٛنِس أنٛدۍ پٔکِس منٛز نظرِ گژھان۔ فار ایگزامپل، ویٖٹ پلانٹ، أسۍ چھِ پنٛنٮ۪ن باغن منٛز، پنٛنہِ کھیتہِ منٛز وٕچھان کہِ تِم کُلۍ یِمَن أسۍ وَنان چھِ ویٖٹ پلانٹ، کٕنکہٕ کُل، اَمیُک فصل چھُ اَسہِ آسان ییٚتہِ، اَمیُک فصل چھُ اَسہِ آسان ییٚتہِ، یا یہِ پیداوار چھِ وۄپداوان أسۍ ییٚتہِ۔ میز پلانٹ، مکایہِ کُل چھُ اَسہِ نظرِ گژھان پنٛنِس أنٛدۍ پٔکِس منٛز، یا رایس پلانٹ، دانہِ کُل، یَتھ أسۍ توٚمُل نیران چھِ، تہٕ یِم کُلۍ تہِ ہسا چھِ اَسہِ پننِس أنٛدۍ پٔکِس منٛز نظرِ گژھان۔ بیلری، یَتھ أسۍ وُشکہٕ وَنان چھِ، یِم کُلۍ تہِ چھِ اَسہِ پننِس أنٛدۍ پٔکِس منٛز نظرِ گژھان۔ مگر یِمَن کُلٮ۪ن ہسا چھِ یہِ خٲصیت آسان کہِ اَمِکۍ روٗٹٕس یِم آسان چھِ، یِم نہ سا چھِنہٕ گوٚبریو سخت آسان کینٛہہ، یِم چھِ واریاہ ویٖک آسان۔ اَمِکۍ لیٖوٕز، اگر أسۍ مکاے کُلِکۍ لیٖوٕز وٕچھو کہِ مکاے کُلِکۍ برانچز یِم أسۍ وٕچھو، یِم تَتھ لنجہِ نیران چھِ، تِم تہِ ہسا چھِنہٕ گوٚبریو واریاہ سخت آسان کینٛہہ، تِم چھِ واریاہ کمزور آسان۔ بٔڑ بار خٲصیت چھِ یِمَن منٛز یہِ کہِ آسان کہِ یِم ہسا چھِ سیٖزنِنٛگ پلانٹس آسان۔ یِم ہسا چھِ فار 6 منتھس آسان۔ 6 رٮ۪تن چھِ یِم کُلۍ آسان، 6 رٮ۪تۍ بعد چھِنہٕ یِم آسان کُنہِ، 6 رٮ۪تۍ بعد چھِ بیٚیہِ پٮ۪وان اَسہِ بیٚکہِ ؤری بیٚیہِ یِم کُلۍ، یہِ بیول وَوُن، یہِ کُل چھُ کھسان بیٚیہِ۔ گوٚو یِمَن کُلٮ۪ن چھِ أسۍ وَنان، گوٚو یِم ہسا گٔے shrubs. Shrubs, small plants are called shrubs, wheat plant, maize plant, rice plant یا بیلری plant. These plants are known as shrubs. گوٚو یِم کُلۍ تہِ ہسا چھِ گوٚبریو اَسہِ پننِس أنٛدۍ پٔکِس منٛز نظرِ گژھان۔ شربز تھاوو سُہ یِہوٚے یاد، شربز ہسا چھِنہٕ واریاہ تھٔدۍ موٚٹۍ بٔڑۍ زیٖٹھۍ کُلۍ آسان کینٛہہ۔ یِم ہسا چھِ آسان، یِمن ہسا چھِ بٔڑ بار خٲصیت اکھ آسان، یِم ہسا چھِ سیٖزنِنٛگ پلانٹس آسان، 6 رٮ۪تن پٮ۪ٹھ آسان، 6 رٮ۪تۍ بعد چھِنہٕ یِم آسان ییٚتہِ کینٛہہ۔ گوٚو بیٚکہِ ؤری چھِ بیٚیہِ پٮ۪وان اَسہِ یِہُنٛد پیداوار وۄپداوُن۔ ترٛیٚیِم چیٖز ہسا گوٚو گوٚبریو، یَتھ أسۍ وَنان چھِ ہربز۔ ہربز گٔے a very tiny plants are called herbs. تِم کُلۍ یِم ہسا واریاہ لۄکٕٹۍ آسان چھِ، تِم کُلۍ یِم واریاہ لۄکٕٹۍ آسان چھِ، یِم زٔمیٖن نِش زیادٕ سے زیادٕ 1 آنٛچ یا 2 آنٛچ زیٖٹھۍ آسان چھِ۔ أسۍ چھِ وٕچھان کہِ أسۍ چھِ آسان کُنہِ جایہِ بِہِتھ، أسۍ چھِ وٕچھان فار ایٚگزامپٕل گرٛاس پلانٹ۔ کُنہِ باغس منٛز چھِ آسان نیٖج آمٕژ، گاسہٕ آمُت، یِمن کُلٮ۪ن ہسا چھِ أسۍ گوٚبریو وَنان، یِم ہسا گٔے ہربز۔ ہربز گٔے تِم کُلۍ یِم ہسا زٔمیٖن نِش 1 آنٛچ یا 2 آنٛچ یا 3 آنٛچ آسن زیٖٹھۍ، یِمن پلانٹسن ہسا چھِ أسۍ گوٚبریو وَنان، یِم ہسا گٔے ہربز۔ گوٚو for example, a very small and tiny plants are called herbs. For example, grass plant. گاسہٕ کُلٮ۪ن ہسا چھِ أسۍ وَنان، یِم سٲنۍ چاروٲے، یہِ سٲنۍ گُپن یا تِم جانور یِم أسۍ گرِ رچھان چھِ، پتہٕ چھِ تِم جانور سانٮ۪ن باغن منٛز سُہ گاسہٕ کھٮ۪وان، یِم ہسا زٔمیٖن نِش 1 آنٛچ یا 2 آنٛچ ہیوٚر آسان چھِ، یِمن پلانٹسن ہسا چھِ أسۍ گوٚبریو وَنان، یِم ہسا گٔے ہربز۔ پیارے بچو، وۄنۍ کَرٕ بہٕ یہِ سمرایز بیٚیہِ اَکہِ لَٹہِ۔ ٹرٛی ہسا گوٚو سُہ کُل، a very big and tall plant is called a tree. For example, walnut plant, walnut tree, poplar tree, apple tree. تِم کُلۍ ییٚمِکۍ روٗٹٕس واریاہ سخت آسان چھِ، ییٚمیُک سٹم یا ٹرنک واریاہ سخت آسان چھُ، ییٚمِکۍ برانچس واریاہ دٔرۍ آسان چھِ۔ بیٚیہِ ہسا چھِ اَمہِ کُلِچ بٔڑ بار خٲصیت کہِ یِہٕنٛز ایج ہسا چھِ آسان 1200 ؤری، 1000 ؤری یا 800 ؤری ہسا چھِ اَتھ کُلِس یا 100 ؤری ہسا چھِ اَتھ کُلِس ایج آسان۔ شربز ہسا گٔے کُلۍ، اَمہِ پتہٕ گوٚو گوٚبریو shrubs. Small plants are called shrubs. Shrubs ہسا گٔے تِم کُلۍ یِمن روٗٹٕس چھِ کمزور آسان، یِہُنٛد یَتھ سٹم آسان، یہِ تہِ چھُ کمزور آسان، اَمِکۍ لیٖوٕز، یِم تہِ چھِ برانچز یا آسان، یِم ہسا چھِ اَمِکۍ کمزور آسان، یِم نسا چھِنہٕ تیٖتۍ دٔرۍ آسان کینٛہہ۔ بیٚیہِ ہسا چھِ بٔڑ بار خٲصیت یِمن منٛز یِہوٚے تھاوٕنۍ یاد کہِ یِمن کُلۍ ہسا چھِ سیٖزنِنٛگ آسان، 6 رٮ۪تن پٮ۪ٹھ ہسا چھِ یِم کُلۍ آسان، 6 رٮ۪تۍ بعد چھِنہٕ یِم آسان پتہٕ زٔمیٖنس پٮ۪ٹھ کینٛہہ، پتہٕ چھُ بیٚکہِ ؤری بیٚیہِ پٮ۪وان اَسہِ یہِ پیداوار وۄپداوُن۔ گوٚو یِمن پلانٹسن ہسا چھِ أسۍ وَنان گوٚبریو، یِم ہسا گٔے شربز پلانٹ۔ کُس کُس؟ ویٖٹ پلانٹ، کٕنکہٕ کُل، میز پلانٹ، مکاے کُل یا پلسز، دالہٕ کُلۍ چھِ أسۍ وٕچھان، یِمن أسۍ دال کڑان چھِ، رازما کُل چھُ آسان۔ گوٚو یِمن پلانٹسن ہسا چھِ وَنان أسۍ گوٚبریو، یِم ہسا گٔے شربز۔ اَمہِ پتہٕ گٔے ہربز۔ ہربز ہسا گٔے very tiny plants are called shrubs, herbs. تِم کُلۍ یِم ہسا زٔمیٖن نِش صرف 1 آنٛچ آسان چھِ زیٖٹھۍ یا 2 آنٛچ آسان چھِ زیٖٹھۍ یا 3 آنٛچ آسان زیٖٹھۍ، یِمن پلانٹسن ہسا چھِ أسۍ وَنان گوٚبریو، یِم ہسا گٔے herbs. For example, grass plant, تِم کُلۍ یُس نیٖج یِوان چھِ زٔمیٖنَس پٮ۪ٹھ، تِمن ہسا چھِ أسۍ وَنان گوٚبریو، یِم ہسا گٔے ہربز۔ یِمن تہِ ہسا چھِ یہِ خٲصیت آسان کہِ یِم نہ سا چھِنہٕ 6 رٮ۪تن پٮ۪ٹھ آسان، آفٹر 6 منتھس نہ سا چھِنہٕ یِم کُلۍ زٔمیٖنَس پٮ۪ٹھ آسان کینٛہہ، تہٕ یِم ہسا چھِ بیٚکہِ ؤری بیٚیہِ کھسان پانے۔